الحمد لله الذي نزل الفرقان على عبده ليكون للعالمين نذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. والصلاة والسلام على شمس الهداية واليقين، وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تعالى في الكلام المجيد والفرقان الحميد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض. وقال الله تعالى في محكم التنزيل: وهو الذي أنشأ جنات معروشات وغير معروشات والنخل والزرع مختلفا أكله والزيتون والرمان متشابها وغير متشابه، كلوا من ثمره إذا أثمر وآتوا حقه يوم حصاده ولا تسرفوا إنه لا يحب المسرفين. صدق الله مولانا العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم نور قلوبنا بنور القرآن وزين أخلاقنا بزينة القرآن ونجنا من النار بالقرآن وأدخلنا في الجنة بالقرآن. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وأخواتنا وأبنائنا وبناتنا وأهلينا ومن له حق علينا والمسلمين من النار. اللهم أعز الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم حاسبنا حسابا يسيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. مرحبا، ہم بھی چلیں گے شہِ ابرار کے پاس، ان شاء اللہ پہنچ جائیں گے سرکار کے پاس۔ مرحبا، ہم بھی چلیں گے شہِ ابرار کے پاس، ان شاء اللہ پہنچ جائیں گے سرکار کے پاس۔ میں گناہگار گناہوں کے سوا کیا لاتا؟ میں گناہگار گناہوں کے سوا کیا لاتا؟ نیکیاں ہوتی ہیں سرکار نیکوکار کے پاس۔ قافلے والو چلو دل برو دلدار کے پاس۔ سر بھی خم آنکھ بھی نم ہے، شرم سے پانی پانی۔ سر بھی خم ہے، آنکھ بھی نم ہے، شرم سے پانی پانی۔ کیا کرے نظر نہیں کچھ بھی گناہگار کے پاس۔ کیا کرے نظر نہیں کچھ بھی گناہگار کے پاس۔ آنکھ جب گنبد خضرا کا نظارہ کر لے، آنکھ جب گنبد خضرا کا نظارہ کر لے، دم نکل جائے در یار کے پاس دم نکل جائے میرا، کاش در یار کے پاس۔ دونوں عالم کی بھلائی کا سوالی بن کر، دونوں عالم کی بھلائی کا سوالی بن کر، ایک بھکھاری ہے کھڑا آپ کے دربار کے پاس، ایک بھکھاری ہے کھڑا آپ کے دربار کے پاس۔ قبر میں یوں ہی نکیرو نہیں آیا ہوں میں، قبر میں یوں ہی نکیرو نہیں آیا ہوں میں، ہے غلامی کی سند دیکھ لو عطار کے پاس، ہے غلامی کی سند دیکھ لو عطار کے پاس۔ قافلے والو چلو دلبرو دلدار کے پاس۔ مرحبا ہم بھی چلیں گے شہ ابرار کے پاس، انشاءاللہ ہاں پہنچ جائیں گے سرکار کے پاس۔ وبارك وسلم عليهم۔ معزز بزرگ حضرات، ملت کیو نوجوانو، ٹٲٹھِس نبی صلی اللہ تعالی علیہ وسلم ہٕنٛدیو ٹاٹھیو امتیو، پردنشین ماجو، بیٚنیو، بچیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ تمام تعریفن ہُنٛد حقدار چھُ اللہ وحدہ لا شریک۔ بعد ثناء رب العالمین، درودن تہٕ سلامن ہٕنٛز بٲرِش ٲسِن حضرت سید الانس والجان، محبوب رب العالمین، سیدنا جناب حضرت محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ہٕنٛدِس پاک ذاتس پٮ۪ٹھ۔ آز چھُ 9 صفر المظفر 1443 ہجری مطابق 17 ستمبر 2021۔ آز یتھ اہم موضوعس پٮ۪ٹھ بہٕ بیان کرنٕچ سعادت تہٕ لب کشٲیی حٲصِل کران چھُس، تمیُک عنوان چھُ عشر کی شرعی حیثیت۔ خطبہ کِس ابتداہس اندر کوٚر مےٚ سورہ بقرہ آیت نمبر 267 تلاوت اور سورۃ الانعام، قرآن مقدسُک شیٚیِم سورہ، آیت نمبر 141 تلاوت۔ اللہ رب العزت دِیِن اسہِ، مےٚ تہِ اور تۄہہِ تہِ پننِس پیداوارس، یُس أسۍ محنت سان زمین اندر کڑان چھِ، پروردگار عالمین دِیِن اسہِ عشر ادا کرنُک توفیق۔ آمین یا الہ العالمین۔ گرامی قدر سامعین، سون رہبر کامل، سون مرشد اعظم، امام کائنات سیدنا محمد عربی صلی اللہ تعالیٰ علیہ وسلم، یُس اسہِ نظام زندگی ہٲوِتھ تہٕ بٲوِتھ تہٕ عملٲوِتھ تہٕ اپنٲوِتھ گوٚو، سون ایمان چھُ، سُہ نظام چھُنہٕ کٲملٕے یوت کینٛہہ، بلکہ سُہ نظام چھُ اکمل تہِ۔ اور بحیثیت اکھ طفل مکتب، یوٚتتام میانہِ مطالعُک تعلق چھُ، سُہ چھُنہٕ کٕہٕنۍ شعبۂ زندگی ییٚتہِ تہِ نہٕ سُہ عظیم نظام اسہِ رہنمٲیی تہٕ رہبری چھُ کران۔ بحیثیت اکھ مسلمان، اصوٗل تھٲیِو تُہۍ یاد، ییٚلہِ اسہِ برونٛہہ کنہِ کانٛہہ شرعی مسلہٕ چھُ یِوان، أسۍ چھِ تمیُک حل کوٗشش کران ژھانٛڈنٕچ قرآن مقدسس اندر، اور تمہِ پتہٕ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِس فرمانس اندر، اور تمہِ پتہٕ چھِ وٕچھان اعمالِ صحابہ کیٛاہ ٲسۍ، یعنی یہِ مسلہٕ کِتھ پٲٹھۍ سمجھ حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو، یتھ أسۍ ونان چھِ سلف صالحین، کِتھ پٲٹھۍ چھُ اتھ مسلس پیش کران۔ گرامی قدر سامعین، از یُس مسلہٕ چھُ اسہِ، سُہ چھُ عشر۔ عشرٕچ شرعی حیثیت کیٛاہ چھُ؟ ییٚلہِ أسۍ قرآن مقدسس کُن پنٕنۍ یِم گۄنہگار اتھٕ پکناوان چھِ، یِم گۄنہگار چشمہٕ قرآن مقدسس وٕچھان چھِ، احنافن نزدیک چھِ عشر ادا کرُن پننِس تتھ ہر پیداوارس یُس أسۍ زمین منٛز چھِ کڑان واجب۔ اصوٗل تھاوو یاد۔ اسہِ چھِ کینٛہہ ٹرمہٕ ییٚتہِ استعمال گژھان۔ نمبر 1 فرض، نمبر 2 واجب، نمبر 3 سنت، نمبر 4 مستحب۔ نیکی ہٕنٛز یہِ حض کامہِ عملہٕ۔ مگر عشر یوٚتتام امیُک تعلق چھُ، یہِ ادا کرُن چھُ کیٛاہ حض؟ واجب۔ دلیل، مےٚ کوٚر عرض، احنافن نزدیک، حنفین نزدیک، امِچ دلیل، دلیل خٲطرٕ کرٕ بہٕ قرآن مقدس اندر زٕ آیات بینات پیش، یِمو نِش استدلال چھُ کوٚرمُت نعمان بن ثابت، امام اعظم، امام ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ۔ انفارچونیٹلی، ہم تو کہتے ہیں اپنے آپ کو احناف بھی، ہم اپنے آپ کو حنفی بھی کہتے ہیں، حنفی کاؤنٹ کرتے ہیں، مگر اسہِ چھُنہٕ ناو تہِ پننِس امام صٲبُن پتہ معلوم۔ تتھ زمانس اندر، یتھ زمانس اندر حضرت نعمان بن ثابت، امام اعظم امام ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ یتھ دھرتی پٮ۪ٹھ اوس، یِم تہِ تمہِ ساتہٕ پریزنٹ ائمہ ٲسۍ، تِمو ساروٕے ائمہ اوس پنُن زیُٹھ، پنُن بوٚڑ قرار کوٚرمُت، قرار دیُتمُت، ایکسپٹ کوٚرمُت، مونمُت۔ سُہ گوٚو امام اعظم امام ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ۔ کُنہِ ساتہٕ چھُ کانٛہہ میون بوے تۄہہِ شکس اندر مبتلا کران، تُہۍ کیٛاہ چھِو ونان؟ امام اعظم، امام اعظم چھُ محمد عربی صلی اللہ علیہ وسلم۔ ہم کہتے ہیں بھائی، اس کائنات کا امام اعظم ایک ہی ذات ہے، وہ ہے محمد عربی صلی اللہ علیہ وسلم۔ مگر یتھ دورس اندر امام ابو حنیفہ اوس رحمۃ اللہ تعالیٰ علیہ، تمہِ دۄہ ییٖتیٛاہ تہِ ائمہ ٲسۍ، تِہُنٛد زیُٹھ اوس امام ابو حنیفہ رحمۃ اللہ علیہ۔ میں ہوا میں یہ باتیں نہیں کر رہا ہوں، بلکہ اپنے تو ہے ہی، غیر بھی اس چیز کو تسلیم کرتے ہیں۔ بہرحال، گۄڈنِچ دلیل سورہ بقرہ، قرآن مقدسُک دوٚیِم سورہ، آیت نمبر 267 تھاوو أسۍ یاد۔ ایک زمانہ وہ بھی تھا، ییٚلہِ نہٕ کٲشرِس زکاتُک تہِ کنسپٹ اوس کِہیٖنۍ، عشرٕچ چھنہٕ کتھے۔ وۄنۍ یِم تِمن دۄہن اکھ تحریک ہٮ۪تھ کھڑا گئی، وہ لوگوں سے جب عشر مانگتے تھے تِمن ٲس نہٕ بذاتِ خود مسلٕچ پتہ کہِ اما عشر کتھ چھُ پٮ۪وان کڑُن۔ میں آپ کو اپنا ایک واقعہ بتا دوں گا۔ أسۍ ٲسۍ توٚمُل انان گاٹہٕ پٮ۪ٹھٕ، یعنی خرید کے جو لاتے تھے، سُہ اوس نہٕ بذاتِ خود سٲنۍ پیداوار کہِ زٔمیٖن منٛز نیران کینٛہہ۔ تتھ دورس اندر یِم حضرات ٲسۍ دیٖن کِس ناوس پٮ۪ٹھ درٛامٕتۍ، تِمن ما اوس دیٖن پتہ؟ اور انہوں نے اس سے بھی عشر وصول کیا۔ مگر أسۍ چھِ توے ونان، شرعی معاملن اندر پرژھِو شرعی طبیبس، یِم اطباء چھِ، ڈاکٹر، یعنی علماء ربانیین۔ بہرحال، أسۍ تھاوو بحیثیت مسلمان یاد سورہ بقرہ، قرآن مقدسُک 267م آیات مبارکہ۔ وٕچھ حض، پروردگار چھُ مخاطب اہل ایمانن، بحمد اللہ تعالیٰ، we are all Muslims here۔ أسۍ سٲری چھِ ییٚتٮ۪ن اہل ایمان۔ اور بہٕ چھُسو ہمیشہ ونان، اس سٹیج کی وساطت سے ہمیشہ اختلافات پننہِ جایہِ، مگر یہِ سورُے امت یِمو تہِ لا الہ الا اللہ بصدقِ دل پوٚر، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و اشہد ان محمدا عبدہ و رسولہ، اور محمد عربی مٲنِکھ ییٚمہِ کائناتٕکۍ ٲخری پیغمبر، تِم سٲری چھِ مسلمان۔ اسہِ پزِ تِہُنٛد دِلن اندر گوٚو زیٚوِ سۭتۍ ونُن، بیٚیہِ پزِ اسہِ دِلن اندر تہِ تِہُنٛد محبت۔ رب کائنات فرماوان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان اوٚن، اہل ایمان، انفقوا، گۄڈٕنیُک لفظ میانیو بندو خرچ کٔرِو، انفاق فی سبیل اللہ کٔرِو۔ انفقوا من طیبات ما کسبتم، تمہِ منٛز کٔرِو خرچ میانیو بندو، یُس تُہۍ پاکیزٕ کمٲے چھو، یہِ تُہۍ کماوان چھِو۔ فکرِ توٚر مسلمانو، ییٚمہِ ساتہٕ اکھ رشوت رٹن وول رشوت سۭتۍ مسجد چھِ بناوان، رشوت رٹن وول صدقہٕ خیرات چھِ کران، اگر انسانس حرام کمٲے آسہِ، امہِ منٛز یوٗتاہ تہِ یہِ صدقہٕ خیرات کرِ، أمِس ظٲلمس چھُنہٕ کٕہٕنۍ تہِ بدلہٕ دِیس نہٕ پروردگار، بلکہِ أمۍ سُنٛد ٹھِکانہٕ چھُ فتویٰ بوزُن محمد رسول اللہ صلی اللہ علیہ وسلم، الراشی والمرتشی فی النار۔ رشوت دِنہٕ وول تہِ، رشوت رٹن وول تہِ، یِم دۄشوے صاحب آسن جہنمس اندر۔ یا اگر ژٕ کماوان چھُکھ، یہِ کمٲے چھے نہٕ حلال، توے کوٚر رب کائناتن بیان، میانیو بندو، تمہِ کمایہِ اندر کٔرزیو خرچ من طیبات، یُس پاکیزٕ کمٲے آسہِ، یُس عمدہ کمٲے آسہِ۔ گٔے گۄڈٕنِچ کتھ۔ نمبر 2، ومما، میانیو بندو، تمہِ منٛز تہِ کٔرِو خرچ، اخرجنا، یُس مےٚ کوٚڑ، لکم، تُہنٛدِ خٲطرٕ، من الارض۔ میانیو بندو، تمہِ منٛز کٔڑِو تمیُک حصہٕ یُس مےٚ تُہنٛدِ خٲطرٕ زٔمیٖن اندر کوٚڑ۔ فکرِ توٚر مسلمانو، مےٚ کوٚر عرض، امام ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ چھُ امے آیتہٕ نِش استدلال کران، یُس تہِ عشری زٔمیٖن آسہِ، عشری زٔمیٖن نِش چھُ مراد یہِ تہِ زٔمیٖن منٛز پیداوار نیری، یہِ ژےٚ زٔمیٖن منٛز پیداوار نیری، تمہِ منٛز کڑ رب کائنات سُنٛد حصہٕ، سُہ کر رب کائنات سٕنٛدِ وتہِ اندر خرچ، یتھ أسۍ عشر چھِ ونان۔ وۄنۍ سوال کوتاہ، سُہ یی برونٛہہ کُن۔ مگر شرط چھِ، یُس تہِ ژےٚ پیداوار چھِ، أسۍ چھِ اگر دیُت پروردگارن توفیق تہٕ تریلن ژوٗنٛٹھٮ۪ن کڑو أسۍ، یا زیادٕ کھۄتہٕ زیادٕ دانٮ۪س کڑو أسۍ۔ نہ، نہ، امام اعظم چھُ فرماوان رحمۃ اللہ تعالیٰ علیہ، ہر قلیلس تہٕ کثیرس پزی ژےٚ رب کائنات سُنٛد حصہٕ کڑُن، سُہ گوٚو عشر۔ یُس تہِ ژےٚ پیداوار، اسہِ کۭژاہ پیداوار زٔمیٖن منٛز نیران، بہت کچھ نکلتا ہے، یہِ تہِ ژےٚ نیری، تتھ کر سا ژٕ عشر ادا، چاہے سُہ قلیل آسہِ، چاہے سُہ کثیر آسہِ۔ پتہٕ چھُکھ نہٕ ژٕ تمیُک مکلف کہِ سُہ کوٗتاہ سمہِ۔ وۄنۍ سوال کڑو کوتاہ؟ میں نے عرض کیا، مسئلے کو سٹینڈ رکھے، برونٛہہ کُن یی تۄہہِ سمجھ کوتاہ چھُ اسہِ کڑُن، کوتاہ چھُ اسہِ۔ تہٕ عشری زٔمیٖن چھِ ونان تتھ، یتھ پیداوار کینٛہہ نیرِ۔ اگر زٔمیٖن منٛز کِہیٖنۍ درٛاو نہٕ، تیٚلہِ چھُ عشر ساقط گژھان، تیٚلہِ چھُنہٕ ژےٚ عشر دیُن۔ وۄنۍ چھُ سوال، زکاتس تہٕ عشرس کیٛاہ ڈفرنس چھِ؟ اتھ چھِ ونٲنی أسۍ، یہِ تہِ چھُ زکاتٕے۔ بعض محدثینو چھُ لیوٗکھمُت، فقہاو چھُ لیوٗکھمُت، یہِ چھُ زکوٰۃ الارض، یہ زمین کی زکوٰۃ ہے، یہ پیداوار کی زکوٰۃ ہے، اس لیے اس کو زمین سے نکالو۔ وۄنۍ چھِ یِژٕے فرق، یتھ حض زکاتس پٮ۪ٹھ چھُ پروردگار قرآن مقدسس اندر صراحتاً پیش کران، "وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ"۔ ییٚمیُک حکم قرآن مقدسس اندر اشاراتن اندر آسہِ، سُہ عمل چھُ بنان واجب۔ اصوٗل تھاوو اکہِ لٹہِ یاد، ییٚمیُک اشارٕ آسہِ قرآن مقدسس اندر اور پتہٕ عمل آسہِ کرُن، صیغۂ امر آسہِ، گۄڈٕ یتھ منٛز صیغۂ امر، کٔڑِو سا تمہِ منٛزٕ یہِ مےٚ تُہنٛدِ خٲطرٕ زٔمیٖنہِ منٛز کوٚڑ۔ اس کا مطلب ہے اشارتاً فرمو رب کائناتن، اور یہِ چھُ واجب، یہِ چھُ واجب۔ بہٕ اوسُس عرض کران زکاتس تہٕ اتھ کیٛاہ فرق؟ اگر ژےٚ زٔمیٖن منٛز کٕہٕنۍ چیٖز درٛٲے نہٕ، تیٚلہِ چھِ ژےٚ ساقط گژھان عُشُر۔ مگر اگر نصابس ووت سۄن، نصابس وٲژ چٲنٛدۍ، یعنی 7.5 تولہٕ سۄن، 52.5 تولہٕ چٲنٛدۍ، یا ژےٚ نِش یُس تہِ پونٛسہٕ آسہِ، اگر تتھ پٮ۪ٹھ اکھ ؤری گُزریاو، پتہٕ سُہ کوٗتاہ تہِ چھُ، اتھ پٮ۪ٹھ چھُ زکوٰۃ گژھان فرض۔ واجب نہٕ، اتھ چھُ زکوٰۃ گژھان فرض۔ نمبر 2، اتھ کیٛاہ فرق چھِ تہٕ ہُتھ کیٛاہ فرق چھِ؟ سُہ گوٚو یہِ مےٚ اوٚتانۍ عرض کوٚر، اگر مےٚ نِش رۄپیس 10,000 چھِ، ؤری گوٚو، اتھ پٮ۪ٹھ کموو نہٕ مےٚ کِہیٖنۍ، امہِ پتہٕ تہِ چھِ مےٚ اتھ زکوٰۃ دِنۍ، مگر عُشُر چھُ تیٚلے مےٚ دیُن، ییٚلہِ مےٚ زٔمیٖن منٛز پیداوار نیرِ، ییٚلہِ مےٚ زٔمیٖن منٛز پیداوار۔ اور ییٚمہِ خٲطرٕ زکوٰۃ خٲطرٕ اکھ ؤری شرط، مگر عُشرِ خٲطرٕ چھُنہٕ اکھ ؤری شرط۔ جیسے ہی نکلے گا، آگے آیت میں آئے گا، جیسے ہی زمین سے نکلے گا، یعنی زٔمیٖن ییٚمِچ فصلٕچ کٹٲے کرنہٕ وقتَے دِیِو اَمیُک عُشُر، اَمیُک حصہٕ۔ وۄنۍ ییٚلہِ ژٕ عُشُر ہٮ۪کھ کڑُن، قرآن مجید اسہِ رہنمٲیی تہٕ رہبری کران، ییٚلہِ ژٕ مسلمانا عُشُر ہٮ۪کھ کڑُن، اہل ایمانو، ییٚلہِ تُہۍ عُشُر ہیٚیِو کڑُن، شیطان کرِ کوٗشش تۄہہِ رُکاونٕچ۔ رب کران بیان در سورہ بقرہ، قرآن مقدسُک دوٚیِم سورہ، آیت نمبر 268، الشیطان یعدکم الفقر، شیطان چھُ ژےٚ تنگ دستی ہٕنٛز ترغیب دِوان، خوف دِلاوان۔ کیٛاہ مطلب؟ یہِ چھُ سونٛچان، اگر مےٚ 100 پیٹہِ درٛاو، اگر مےٚ 100 پیٹہِ درٛاو، بہٕ کتہِ کڑٕ اَمہِ چہِ پانٛژھ پیٹہِ، یا بہٕ کتہِ کڑٕ اَمہِ چہِ 10 پیٹہِ، اَمہِ سۭتۍ گژھٕ بہٕ غریٖب۔ یِہوٚے خوف چھُے ژےٚ شیطان دِوان۔ مگر ییٚلہِ ژٕ وٕنہِ کہِ پتہٕ کُن واپس گژھکھ، ییٚلہِ ژٕ زٔمیٖنس اندر واتکھ، یہِ تہِ ژےٚ پیداوار نیرِ، یہِ آیاتِ بینات کٔرۍزِ یاد، یہِ آیات کٔرۍزِ یاد، شیطان آم۔ سُہ یی خاندارنہِ ہٕنٛدِس روٗپس منٛز، سُہ یی نیٚچی سٕنٛدِس روٗپس اندر، سُہ یی تس صاحبہٕ سٕنٛدِس روٗپس اندر، دپہِ، اسہِ چھُنہٕ زکوٰۃ واجب، یہِ حض فرض سپدان کِہیٖنۍ، اسہِ چھُنہٕ عُشُر واجب سپدان کِہیٖنۍ۔ ییٚلہِ تہِ سُہ رُکٲیہِ، ژٕ کٔرۍزِ رۄبِ کائنات سُنٛد قرآن یاد۔ بیٚکِس جایہِ ییٚتٮ۪ن رۄبِ کائنات فرماوان پننِس مالس، پیداوارس، اتھ کٔڑِو عُشُر۔ سورۃ الانعام، قرآن مقدسُک شیٚیِم سورہ، آیت نمبر 141۔ گۄڈٕ اسہِ پروردگار تِم نعمتہٕ پیاوان یاد، أسۍ چھِنا پانے پنٕنۍ خۄداے بنیمٕتۍ۔ اکثر میں کہا کرتا ہوں، before 5-7 years، باغبانو، تُہۍ ٲسِو دعویٰ کران، انا ربکم الاعلیٰ، ان قانون نے سنا، I am myself witness۔ سٲنِس پٹن علاقس اندر ٲسۍ ونان، نہل پور سائیڈ، سٲنِس سائیڈس، اگر ییٚلہِ کٲنٛسہِ أکِس بیٚکِس سۭتۍ ٲسۍ لڑٲے گژھان، پتہٕ اوس سُہ صاحب ونان، ادٕ بہٕ کرن یہِ قتل، پتہٕ دِمس رۄپیس 4 لچھ، مۄکلیو مسلے۔ مۄکلیو۔ یہِ اوس پولیوٹ کوٚرمُت أمۍ سٲری، أمۍ مالن، أمۍ کمایہِ، یتھ نہٕ یہِ رۄبِ کائنات سُنٛد حصہٕ اوس کڑان کِہیٖنۍ، تہٕ یہِ اوس خدٲیتُک دعویٰ۔ اگر أمِس یاد آسہِ، أمۍ صاحبن اکھ نفس مور، أمۍ صاحبن اکھ قتل کوٚر، تٔمۍ کوٚر نہٕ اکھ نفس قتل کِہیٖنۍ، بلکہِ قرآن فرماوان، تٔمۍ کٔر پوٗرٕ انسٲنیت قتل۔ تٔمۍ کٔر سٲرٕے انسٲنیت قتل۔ ییٚمۍ صاحبن اکھ انسان بچو، تٔمۍ بچو تمام انسٲنیت۔ اس لیے باین چھُس بہٕ ونان، پترن چھُس بہٕ ونان، رشتہٕ دارن چھُس بہٕ ونان، ییٚمہِ شِکمہٕ منٛز أسۍ ژور پانٛژھ بٲے، ٲٹھ بٲے نیران، زٕ بٲے نیران، مگر اکھ بوے چھُ بیٚکِس بٲیِس أتھۍ بُنیادس پٮ۪ٹھ بدترین دشمن۔ ارے بھائیو، مرنا ہے، مرنا ہے، مرنا ہے، قبر میں جانا ہے۔ سون یہِ جوٲنی ہُنٛد تہٕ مالُک دم روزِ نہٕ، یہِ روزِ نہٕ کِہیٖنۍ۔ الغرض، رۄب پاوان اَسہِ یاد گۄڈٕ تِم نعمتہٕ، ییٚمہِ پروردگارن اسہِ عطا۔ وَهُوَ الَّذِي أَنشَأَ جَنَّاتٍ مَّعْرُوشَاتٍ وَغَيْرَ مَعْرُوشَاتٍ۔ اللہ تبارک و تعالیٰ چھُ سُے، رب کائنات چھُ سُے، ییٚمۍ پٲدٕ کٔر تُہنٛدِ خٲطرٕ معروشات، بیٚیہِ کٔرٕن غیر معروشات، غیر معروشات۔ مےٚ گٔے عقل حٲران، پروردگارا، ژٕ ہٮ۪کہٕ نا ؤنِتھ، مےٚ کٔرۍ تُہنٛدِ خٲطرٕ کُلۍ پٲدٕ، مےٚ کٔر تُہنٛدِ خٲطرٕ زٔمیٖن اندر پیداوار پٲدٕ۔ اَمہِ پتہٕ پیوس بہٕ، ییٚلہِ مےٚ غور کوٚر مسلمانو، رب کائنات چھُ دۄن پلاٹن ہُنٛد تذکرٕ کران۔ معروشات چھِ تتھ کُلِس ونان، یُس زٔمیٖن پٮ۪ٹھ چھُنہٕ پکان کِہیٖنۍ، تتھ پیداوار کڑنہٕ خٲطرٕ چھُ ضروٗری پٮ۪وان ڈکھ لاگُن۔ اتھ چھِ ونان معروشات عربیس اندر، یعنی انگور کا جو پیداوار ہے۔ اگر ژٕ یژھان چھُکھ مےٚ گژھن دچھ نیرٕنۍ، امہِ خٲطرٕ چھُے ژےٚ اتھ دچھِ کُلِس ڈکھ ییٚمہِ اندٕ تھاوُن، الہٕ کُلِس ڈکھ تھاوُن، لٲر کُلِس ڈکھ تھاوُن۔ معروشات، غیر معروشات، اور باقٕے کُلۍ چھِ تِم یِم زٔمیٖن پٮ۪ٹھ چھِ پکان، یِمن ڈکھٕچ چھِ ضروٗرت۔ اس کے بعد فرمایا، والنخل، پھر نخلستان، یعنی کھٔزٕر کُلۍ، والزرع، پروردگار فرمان، بیٚیہِ واریاہ کھیتہٕ کرِ مےٚ پٲدٕ، مختلفا اکلہ، ییٚمِکۍ ذائقہٕ الگ الگ چھِ، یعنی امے زٔمیٖن منٛز یِمے کُلۍ نیران، مگر تُہۍ چھِو وۄنۍ وٕچھان پتہٕ پرٛٮ۪تھ فروٹس چھُ ذائقہٕ بدل، پرٛٮ۪تھ فروٹس چھُ مزٕ الگ الگ۔ ڈیلیشس چھُنہٕ مِلان امریکنس سۭتۍ، امریکن چھُنہٕ مِلان میانیو بندو۔ یاد تھٲیِو، یہِ نہ چھُنہٕ مِلان مہرٲجیس سۭتۍ، مہرٲجی چھُنہٕ بیٚکِس ڈیلیشنس سۭتۍ مِلان کِہیٖنۍ۔ امے زٔمیٖن منٛز اکُے زٔمیٖن، کُلۍ تہِ سیٚدی، مگر الگ الگ ذائقہٕ۔ والزیتون، اور بیٚیہِ کوٚڑ مےٚ امے زٔمیٖن اندر زیتون، یعنی انجیٖر۔ اتھ چھُ واریاہ فٲیدٕ۔ انجیٖر کُلۍ ہنا گژھِ لاگٕنۍ، أتی گژھِ یہِ کھیوٚن۔ اتھ چھُ دُعا تہِ، اتھ فروٹس چھُ دُعا تہِ، اور اس لیے امیُک پیداوار گژھِ وۄپداوُن۔ اور اکھ زٕ کُلۍ ہنا یہِ نیت کٔرِتھ، اکھ کھٮ۪مو پانہٕ تہِ، بیٚیہِ دِمو باقین تہِ۔ یہِ چھا سہل؟ اکھ انسان پانہٕ کھیٚیہِ، بیٚیہِ کھیٛانایہِ ربِ کائنات سٕنٛدٮ۪ن بندن۔ ییٚلہِ یہِ نیت آسہِ، ژےٚ کٔری پروردگار دستگیری، چٲنِس اتھ باغس دی پروردگار بہار۔ ییٚلہِ ژےٚ یہِ نیت ٲسی، بہٕ کھیٛاناوکھ ربِ کائنات سٕنٛدۍ بندٕ تہِ۔ یُتُے یوت نہٕ کینٛہہ۔ والرمان، بیٚیہِ کٔڑۍ مےٚ انار کُلۍ، یعنی انار کُلۍ کٔڑۍ مےٚ امے زٔمیٖن اندر، یتھ أسۍ دان چھِ ونان، رمان، متشابہا۔ رب فرمان، یِم چھِ پانہٕ ؤنۍ مِلان، یِم چھِ پانہٕ ؤنۍ مِلان۔ وغیر متشابہ، مگر یِہُنٛد یُس ذائقہ چھُ، ٹیسٹ چھُ، سُہ چھُ بالکل ڈفرنٹ، سُہ چھُ الگ الگ۔ پھر وہ آیت کا وہ حصہ آتا ہے، ییٚتہِ رب چھُ اَسہِ یاد پٮ۪وان، میانیو بندو، میانیو بندو، ہُنٛدِ حصُک تھٲیزیو خیال۔ اور یاد تھٲیِو کتھ، زکوٰۃ دینے والا زکوٰۃ نکالتا ہے، یہِ چھُنہٕ رحم کران غریٖبس پٮ۪ٹھ۔ اور یِتھے پٲٹھۍ عُشُر کڑن وول چھُ عُشُر کڑان تہٕ غریٖبس دِوان۔ ییٚلہِ ژےٚ یہِ ٲسی ذہنس اندر، بہٕ چھُس، یہِ چھُ میون کھٮ۪وان، نہ، نہ، ان غریبوں کا اللہ نے تیرے اس حصے میں ان کا حصہ رکھا ہے، اس لیے ژےٚ پزِ یِہنٛدِ حصُک خیال۔ توے چھِ أسۍ ونان بار بار پروردگارس، انفرادی، اجتماعی، اے عرش مجید کی آگ، ژےٚ کیٛاہ کم گژھی؟ مسلمانن کر بیٚیہِ اکہِ پھِرِ خلافت عطا، مسلمانن کر اقتدار عطا۔ الہ العالمین، اسہِ کر مسلمانن کرُن اکُے خلیفہ عطا، یُس زمینس پٮ۪ٹھ سُے نظام چلایہِ، یُس نظام ہٲوِتھ بٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔتھۍ منٛز چھِ کامیٲبی تہٕ کامرٲنی، تٔتھۍ منٛز چھُ کامیٲبی تہٕ کامرٲنی۔ پتہٕ سُہ لیڈر آسہِ عربُک یا ہندوستانُک، یہِ چھُنہٕ میٹر کران، یہِ چھُنہٕ میٹر کران۔ رب فرمان، "کلوا من ثمرہ اذا اثمر"، میانیو بندو، ییٚلہِ اَمِکۍ پھل نیرن، یعنی تُہنٛدیو کُلیو پٮ۪ٹھ تُہۍ پھل وٲلِو یا زٔمیٖن منٛز پیداوار کٔڑِو، اَتہِ کیٛاہ کیٛاہ نیرِ، اکھ ٲسۍزیو پانہٕ تہِ کھٮ۪وان۔ "وآتوا حقہ یوم حصادہ"، کٹایہِ وقتے، ژٹنہٕ وقتے کٔرۍزیو اَمہِ منٛز میانیو بندو اَمیُک حق کٔرۍزیو ادا۔ اَمیُک حق ادا کیٛاہ چھُ؟ عُشُر کٔرۍزیو۔ کروا حض؟ کروا؟ أسۍ ما کرو کاؤنٹ؟ بہٕ چھُس دِوان مولوی صٲبس پیٖٹۍ، یہِ تہِ گٔے اُشرِسٕے اندر۔ بانڈ ٲسۍ برونٛہہ یِوان، تِم ٲسۍ واینہِ یِوان۔ بانڈن تہِ نیوٗ بِچٲرۍ اکھ حصہ، أمۍ تُل دانشُک ترٛوونس۔ خاندار چھُ ونان، دپان، یہِ تہِ گوٚو اُشرِسٕے سۭتۍ۔ ماسنی پیٖٹۍ، یہِ تہِ گٔیہِ اُشرِسٕے سۭتۍ۔ اگر کانٛہہ ظٲلِم تہِ آو، أمۍ تہِ نی اکھ زٕ پیٹہِ تُلِتھ، تۄہہِ آسہِ سمجھ آمُت، یہِ تہِ گوٚو اُشرِسٕے سۭتۍ۔ ییٚلہِ یہِ سورُے گوٚو اُشرِسٕے سۭتۍ، تیٚلہِ چھُنہٕ مےٚ اُشُر پتہٕ واتان اَمہِ سۭتۍ۔ نہ بابا، اُشُر ژےٚ ادا چھی گژھان۔ یہِ ووٚن مےٚ ژےٚ اوٚتانی، حتیٰ کہ یاد تھاو، یِم جانور رۄبِ کائنات سٕنٛدیو مخلوٗقو اندر اکھ مخلوٗق، پتہٕ چھُ چون کانٛہہ میوٕ کھٮ۪وان، یومِ قیامت دی پروردگار تتھ تہِ ژےٚ بدلہٕ۔ ژٕ ما چھُکھ سمجھان، ہے یِمو ژریو کھیوٚو دانہِ، ہے یِمو کاوو واتنوو نۄقصان، جو بھی وہ کھاتے ہیں، امیُک بدلہٕ دی یومِ قیامت۔ مےٚ چھُ یقیٖن تمہِ دۄہ دِکھ ژٕ آواز، اے رۄبا، کاش یِموٕے جانورو آسہِ ہے سورُے کھیوٚمُت، از میلہِ ہے مےٚ زیادٕ امیُک بدلہٕ۔ مگر اتھ معاملس اندر چھُ أسۍ کنجوس لاگان۔ رۄب فرمان توے امہِ آیتہٕ کِس ٲخرس اندر، "ولا تسرفوا"، میانیو بندو، اسراف ٲسۍزیو نہٕ کران، فضوٗل خرچی ٲسۍزیو نہٕ کران۔ ییٚلہِ باقٕے معاملن اندر أسۍ نظر چھِ تراوان، مسلمانو، أسۍ کۭژاہ فضوٗل خرچی چھِ کران؟ اور فضوٗل خرچی کرن وٲلۍ چھِ شیطان سٕنٛدۍ، "ان المبذرین کانوا اخوان الشیاطین"۔ وہ شیطان کے بھائی ہے جو فضول خرچی کرتے ہیں۔ خاندار یُس گرِ چھُ، اتھ معاملس اندر گژھِ ہوم منسٹری ہُنٛد کمٕے پہن مانُن۔ ہوم منسٹری ونی ژےٚ ہُہ تہِ کر، یہِ تہِ کر، ژٕ کیُتھ خاندار چھُکھ تیٚلہِ؟ اور یاد تھٲیِو یہِ کتھ، جس گھر میں ایک عورت نظام چلانے والی ہوگی اور مرد دیکھ رہا ہوگا، اسلام، ایمان، قرآن، حدیث، محمد عربی کی شریعت کا میرے گھر میں جنازہ نکل رہا ہے، محمد عربی کا فتویٰ سنو، لا تدخل الجنۃ دیوثا، بے غیرت نی نہٕ جنتٕچ خوشبو تہِ۔ تیرے گھر میں وہ نظام چلنا چاہے، بینگ اے مسلم، یُس نظام ہٲوِتھ گوٚو سون رہبر کامل محمد رسول اللہ۔ ییٚلہِ ژٕ خاندار آسکھ، پتہٕ ژےٚ سورُے محلہٕ گژھِ نے۔ اگر چٲنِس گامس اندر شرعی طور کانٛہہ خاندر کرِ، ؤنِو سٲری گٔژھِو سا مُخٲلِف؟ سٲری گٔژھِوس مُخٲلِف۔ اگر شرعی طور مرد گژھِ دفن، پتہٕ تعزیت کرو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ پننٮ۪ن صحابن تہٕ پننٮ۪ن میتن کوٚر محمد رسول اللہ۔ اور یہِ معاشرٕ چھُ تتھ پٮ۪ٹھ ناراض سپدان، دپان سوسائٹی ہُنٛد تہِ چھُ پٮ۪وان تھوڑا بہت۔ وہ کون سا زمانہ ہوگا؟ We are very near to the last day of judgment. ہم قیامت کے بہت قریب ہے۔ پتہٕ کر چلہِ میٲنِس گرس اندر سُہ شریعت یُس ہٮ۪تھ، یُس اَسہِ ترٲوِتھ گوٚو محمد رسول اللہ؟ انہ لا یحب المسرفین، بے شک چھُنہٕ رب کائنات فضول خرچی کرن والٮ۪ن پسند کران۔ اب آؤ اس سوال کے اور، وۄنۍ چھُ مےٚ عُشُر کڑُن، مگر مولوی صٲب کوٗتاہ کڑٕ؟ تۄہہِ چھا خاندارو کتھ مےٚ کُن دھیان؟ ہے، دھیان چھا مےٚ کُن؟ تُہۍ تھٲیِو بھرپوٗر دھیان۔ خاندٲرنہِ متعلق ٲسی یوم قیامت سوال۔ خاندار، ژےٚ تھایاتھا یِمن چیٖزن ہُنٛد خیال؟ ژٕ چھُکھ باقٕے چیٖزن ہُنٛد خیال کران، مگر اَمیُک اوسُے نہٕ خیال۔ سُہ کیٛاہ گوٚو؟ بخاری اندر چھِ روایت، صحیح البخاری، کتاب الزکوٰۃ، حدیث نمبر 1483۔ صحابی نبی چھُ بیان کران صلی اللہ علیہ وسلم، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فيما سقت السماء والعيون أو كان عشري العشر۔ تتھ زمینس دِ، تتھ پیداوارس دِ عُشُر، تتھ زمینس دِ تیوٗت عُشُر، یعنی تمیُک دوٚیِم حصہٕ۔ یتھ زمینس اندر ژٕ چھُکھ وٕچھان، یتھ بارشہِ ہٕنٛز آبہٕ پوشی آسہِ گژھان، یا کۄلو کِنۍ آسہِ پانے آب یِوان، یا زمینس اندر نمی آسہِ، تہٕ چٲنِس اتھ پیداوارس، یُس تہِ زمینس اندر ژٕ، زمین منٛز چھُے ژےٚ نیران، اگر یہِ پانے تیار آسہِ گژھان، اتھ آسہِ آبہٕ پوشی یِمو چیٖزو سۭتۍ گژھان، تیٚلہِ کر دوٚیِم حصہٕ ادا، تیٚلہِ کر دوٚیِم حصہٕ ادا۔ مگر ییٚلہِ أسۍ نظر ترٛاوو، اَسہِ چھُ آبُک تہِ پٮ۪وان انتظام کرُن، اَسہِ چھُ کھادِ ہُنٛد تہِ پٮ۪وان انتظام کرُن، اَسہِ چھُ مٔزوٗرن ہُنٛد تہِ پٮ۪وان انتظام کرُن، اَسہِ چھُ دوہُک تہِ پٮ۪وان انتظام کرُن، اَسہِ چھُ پیٹہِ ہُنٛد تہِ پٮ۪وان انتظام کرُن۔ تہٕ سوال چھُ پٲدٕ گژھان، مولوی صٲب، ژےٚ حض ووٚنُتھ دٔہِم حصہٕ چھُ کڑُن۔ مثلاً اگر 100 پیٹہِ درٛاو، اتھ چھِ کڑنہِ 10 پیٹہِ۔ امہِ حدیث کہِ امہِ حصہٕ مطٲبق 100 پیٹس 10 پیٹہِ، 100 بورِس 10 بورِ، 100 کوینٹلس 10 کوینٹل، 100 ترکس 10 ترک، دٔہِم حصہٕ۔ مگر ییٚلہِ أسۍ نظر سٲرسٕے پٮ۪ٹھ ترٛاوان، تیٚلہِ چھِ أسۍ وٕچھان، اَسہِ چھُ واریاہ محنت پٮ۪وان کَرٕنۍ تہٕ باغبان چھُ علماہن کُن رجوع کران۔ مےٚ چھُ خرچی ہٮ۪تھ عشر کڑُن۔ اب سنو، شریعتن دِژ اَسہِ، محمد عربی صلی اللہ علیہ وسلم دِژ اَسہِ أتی چھوٗٹ، أتی توٚرُکھ فِکرِ، ژےٚ چھِ یا اَمہِ منٛز اَمیُک سورُے ژےٚ خرچی چھےٚ یِوان، خرچی وٲلِتھ چھِ یا ژےٚ عشر کڑُن کِنہٕ ژےٚ چھی خرچی سمیت عشر کڑُن؟ حدیثُک دوٚیِم حصہٕ بوٗزِو، وما سقي بالنضح نصف العشر۔ اگر ژےٚ چھے پٮ۪وان اتھ محنت کرٕنۍ، آبُک چھُ تذکر، ژےٚ چھے وٮ۪لُک آب پٮ۪وان اتھ لاگُن، یا ژےٚ چھے تتہِ پٮ۪ٹھ پٮ۪وان آب انُن، یُس أزچہِ زبانہِ اندر ونو، ژےٚ چھے کۄلوانس پٮ۪وان گژھُن، اتھ چھُ نفر پٮ۪وان مقرر کرُن۔ سُہ نفر چھُ پنُن سیلری تہِ نِوان۔ وٕچھ کوتاہ رحیٖم پیغمبر، رؤوف الرحیٖم پیغمبر صلی اللہ علیہ وسلم رحمت للعالمین فرمووُکھ، تیٚلہِ کٔرِو اَمیُک نصف عشر پٲدٕ ادا۔ سُہ کیٛاہ گوٚو؟ تیٚلہِ کر سا وُہِم حصہٕ ادا۔ فِکرِ توٚر، اگر مےٚ 100 پیٹہِ چھِ نیران، وۄنۍ چھِ مےٚ 100 پیٹس کٔژ پیٹہِ کرنہِ؟ آسان پٲٹھۍ کٔر مےٚ کوٗشِش تۄہہِ مسلہٕ سمجھاونٕچ۔ مےٚ چھِ پانٛژھ پیٹہِ دِنہِ، مےٚ چھِ پانٛژھ پیٹہِ۔ وۄنۍ چھُ سوال ہے، بہٕ چھُس باغ ژھٕنان کٕنِتھ۔ اما عشر چھا ہٮ۪نہٕ وٲلِس دیُن کِنہٕ عشر چھُ کٕنن وٲلِس دیُن؟ گۄڈٕنیُک یہِ تھٲیِو تُہۍ مسلہٕ یاد، بخاری مسلمس اندر چھِ روایت، نبی اکرمو کوٚر منع صلی اللہ علیہ وسلم، فرمووُکھ، باغ ٲسۍزیو نہٕ برونٛٹھٕے ہٮ۪وان کٕنان، یوٚتام نہٕ اَمیُک پھل آسہِ واضح گژھان۔ ایون کہِ صراحتاً فرمووُکھ، یوٚتام نہٕ اَمیُک پھل آسہِ تیار گژھان۔ أسۍ چھِ کاٹھس سودا کران۔ پتہٕ ییٚلہِ ٹاس ووٚتھ نا پٮ۪ٹھ، پتہٕ چھُ خۄدایس نعوذ باللہ لیٚکھ ژاران، دپان، خۄدا صٲبن ہا وولنم ٹاس۔ خۄداے صٲبن سوز مےٚ نبی صٲب صلی اللہ علیہ وسلم، تٔمۍ سمجھونکھ مسلہٕ۔ نا، ژٕ کر تمہِ ساتہٕ سودا ییٚلہِ ژےٚ امیُک مال آسی برونٛہہ کنہِ۔ امیُک مال آسہِ برونٛہہ کنہِ۔ وۄنۍ سوال مےٚ کوٚر عرض، ہُمِس چھا دیُن، وۄنۍ اگر ژےٚ کُنُتھ، ہُمِس چھا دیُن کِنہٕ ییٚمِس چھُ دیُن؟ مسلہٕ تھٲیِو یاد۔ فقہ چن کتابن اندر چھُ مسلہٕ درج، یُس صاحب امہِ وقتہٕ کٕنان چھُ، ییٚلہِ نہٕ امیُک یہِ حض پھل، فروٹس وغیرہ ظٲہِر چھُ آسان کِہیٖنۍ تہٕ بیٛاکھ چھُ ہٮ۪وان، زکوٰۃ چھُ تس دِنۍ ییٚمۍ ہیوٚت۔ امِچ زکوٰۃ یعنی زکوٰۃ الارض، بالفاظ دیگر عشر۔ عشر چھُ تس دیُن ییٚمۍ ہیوٚت۔ وۄنۍ اگرے ژٕ امہِ وقتہٕ کٕنکھ، ییٚمہِ ساتہٕ تہِ تیار آسہِ، امہِ ساتہٕ چھُ عشر کس دیُن؟ یُس نفر کٕنان چھُ۔ گوٚو یہِ مسلہٕ تہِ، یُس نفر کٕنان چھُ، گوٚو یہِ مسلہٕ تہِ ادا۔ تہٕ وۄنۍ توٚر اَسہِ فِکرِ، یُتھ تہِ مےٚ پیداوار زٔمیٖن منٛز نیرِ، تتھ کرٕ بہٕ باضٲبطہٕ ترٛکر اور ترٛکرِ مُطٲبِق یا کاؤنٹ کرٕ اور تمہِ پتہٕ تتھ کڑٕ بہٕ عشر۔ یا یُس مےٚ تتھ پٮ۪ٹھ پونٛسہٕ یی، یُس تہِ مےٚ پونٛسہٕ یی، تمہِ پونٛسُک کٔژِم حصہٕ؟ وُہِم حصہٕ۔ پٲنٛژِم نہٕ، تمہِ پونٛسُک وُہِم حصہٕ۔ یعنی اگر مےٚ رۄپیہِ لچھ آو، لچھس رۄپیس کوتاہ چھُ مےٚ دیُن؟ بڑٕ آسان مسلہٕ۔ اس لیے یہِ گژھِ نہٕ مےٚ درٛوگ تہٕ گوٚب گژھُن کِہیٖنۍ، بلکہِ یہِ گژھٕ بہٕ دِلہٕ سۭتۍ ادا کرُن۔ وۄنۍ ییٚلہِ ژٕ عشر ادا کرکھ، تیٚلہِ کیٛاہ دِیی پروردگار؟ أسۍ چھِ تتھ دورس اندر زندگی گُزاران، یتھ متعلق غالب ونان، یتھ متعلق غالب ونان، تم کس مخلص انسان کی بات کرتے ہو غالب، تم کس مخلص انسان کی بات کرتے ہو غالب؟ یہاں لوگ جنازہ پڑھنے آتے ہیں، وہ بھی اپنے ثواب کے خاطر۔ سلام کرو کٲنٛسہِ، یہِ گژھِ مےٚ زانُن آسُن۔ حضوٗرو فرموو، اکھ زمانہٕ واتہِ، یُس تُہۍ زٲنِو، زانان ٲسِو، تُہۍ کٔرِو تٔسۍ سلام۔ ییٚلہِ کہِ زن ونیکھ، افشوا السلام بینکم، سلام کو عام کرو۔ یُس ژٕ زانہن تس تہِ، یُس نہٕ زانہن تس تہِ کر سلام۔ بہرحال، ژٕ چھُکھ ژھانڈان یتھ دورس اندر مےٚ گوٚژھ بدلہٕ آسُن، اتھ بدلہٕ دی پروردگار۔ ول کھولو صحیح مسلم حدیث نمبر 7447۔ ابو ہریرہ بیان فرماوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، بینا رجل بفلاة من الارض، أکِس صحرٲیی زٔمیٖنَس پٮ۪ٹھ، یعنی ریگِستان کِس زٔمیٖن کِس ٹُکرَس پٮ۪ٹھ اوس اکھ صائد کھڑا۔ فسمع صوتا، أمۍ بوٗز آواز، أمۍ بوٗز فی سحابہ، أمۍ بوٗز آواز اوٚبرٕ اندر، اوٚبرٕ اندر کُس تام صاحب ونان، حدیقة فلان، یُس فلٲنی شخص چھُ، أمۍ سٕنٛز کھیت کٔرِون سیراب، أمۍ سُنٛد باغ کٔرِون سیراب۔ دَپان، ییٚلہِ أمۍ آواز بوٗز، یہِ خبر دِنہٕ وول کُس چھُ؟ کٔرِو نِندٕر۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان أمۍ صاحبن ییٚلہِ یہِ آواز بوٗز، فلٲنۍ سٕنٛز کھیت باغ کٔرِون سیراب، أمۍ وُچھ یِہوٚے اوٚبرٕ لوٚنگ سایڈس ژلان اور اَمہِ پتہٕ روٗد پٮ۪وان اَتہِ ٲس کۄلہِ ہنا، اَمہِ کۄلہِ مٔنٛزۍ پوٚک یہِ آب۔ أمۍ صاحبن کٔر کٲم، یہِ پوٚک أتھۍ آبس پتہٕ پتہٕ۔ دوٚپُن، ییٚلہِ بہٕ پکان اوسُس اتھ آبس پتہٕ پتہٕ، مےٚ پیٚیہِ نظر، بُتھِ اوس اکھ صاحب پننہِ بیلچہِ سۭتۍ، پننہِ کدالہٕ سۭتۍ اتھ آبس، أسۍ پننہِ زبانہِ اندر ونان شاید وُچھ گنٛڈُن کِنہٕ وُچھ گنٛڈُن، کیٛاہ تام چھِ أسۍ ونان، یِہوٚے گوٚنٛڈُن اکہِ سایڈٕ یہِ آب پکنووُن، واتنووُن پننِس باغس اندر۔ مےٚ ووٚنُس، اے صاحب، ژٕ وَن، ژےٚ کیٛاہ ناو؟ أمۍ ووٚن سُے ناو، ییٚمہِ ناوُک تذکر اوس مےٚ بوٗزمُت اوٚبرٕ لنٛگہِ اندر۔ اور اَمہِ پتہٕ أمۍ ووٚن، اے صاحب، اے رۄب سٕنٛدِ بندٕ، ژٕ وَن، ژےٚ کتہِ چھے میون ناو پتہ؟ مےٚ ووٚنُس، مےٚ بوٗز چون ناو اوٚبرٕ لنٛگہِ اندر، مےٚ وَن، ژٕ کیٛاہ چھُکھ اتھ باغس سۭتۍ کران؟ یاد حض تھٲیزیو، ژےٚ ووٚنہاے وُہِم حصہٕ کڑ، مگر أمۍ کیٛاہ، یہِ کیٛاہ اوس کران؟ دوٚپنَس، ہے صاحب، ژےٚ کوٚرُتھ سوال، بوز، بہٕ چھُس پننِس باغس، یُس تہِ مےٚ اَمہِ منٛز پیداوار چھُ نیران، بہٕ چھُس ترٛےٚ حصہٕ کران۔ گۄڈٕنیُک حصہٕ چھُس دِوان ربِ کائنات سٕنٛزِ وَتہِ اندر، یعنی اَمیُک عُشُر چھُس کڑان۔ دوٚیِم حصہٕ چھُس کران خرٕچ پننِس اہل و عیالس پٮ۪ٹھ۔ واریاہ چھِ تۄہہِ منٛز تِم، یِم عیالس چھُ فاقہٕ دیاناوان، عیالس چھُ مصیبت تُلناوان، پریشٲنی تُلان، مگر پونٛسن چھِ کھر ؤتھمٕتۍ بینکس اندر۔ واریاہ چھِ تِم بظٲہر غریب، چھتیس، مگر کرور بُد کتہِ؟ مےٚ چھُ اکھ نفر یاد، گروپس اندر کھیٚیہِ تس أکۍ نفرن 5-8 لچھ رۄپیہِ مانے۔ اور ییٚلہِ مسجد ٲسۍ أسۍ گژھان فنڈ سوٚمبراونہٕ خٲطرٕ، تتھ اوس پانٛژھ ہتُن دِوان، أتی اوس دپان، مےٚ دیُت پانٛژھ ہتُن مسجد پاکس۔ پانٛژھ ہتُن دیُتُن۔ مگر یِم گُنسہٕ چھِ پالان چھِ بینکن اندر، یِم گُنسہٕ یوم قیامت گژھن کھڑا اور ہمیں ڈس لیں گے۔ بہرحال، ترٛیٚیِم حصہٕ چھُس بہٕ أتھۍ باغس پٮ۪ٹھ خرٕچ کران۔ واریاہ چھِ منٛز تِم تہِ یِم باغس چھِ پنُن حصہٕ ہٮ۪وان، مگر باغس چھُنہٕ محنت کران کِہیٖنۍ۔ اللہ تعالیٰ ترٛایہِ نہٕ آسمان پٮ۪ٹھٕ نوجوان بے روزگار۔ ونان چھا حض؟ تۄہہِ چھا توجہ؟ نوجوان بے روزگار۔ سنو، بِہٲرۍ چھِ یِوان، تِمن پرٛژھِو، أکِس نفرس یُس کٹٲے چھُ کران، أمِس کیٛاہ سیلری؟ دپان، ہینڈسم سیلری چھس 20,000۔ پرائیویٹ سکولس منٛز دل والان پرائیویٹ سکول وول أمِس ٹیچرس 3-4 ساسن پٮ۪ٹھ، یہِ صبحٲے نیران پینٹ لٲگِتھ خۄش چھُ، مےٚ چھِ بچہِ پرناوٕنۍ، لیکن ہُہ وٕچھُن، ہُہ چھُ 20,000 رۄپیہِ زینان اور بیٚیہِ چھُ پنُن کھٮ۪ن چٮ۪ن تٔمۍ تھوٚد آسان۔ خود تو کرو نا کچھ، پننِس باغس کر محنت۔ ژٕ چھُکھ وتہِ پٮ۪ٹھ آسان بِہِتھ، پتہٕ چھُکھ ونان باغس ترٛایہِ پروردگار آسمٲنی۔ اتھ چھُ محنت کرٕنۍ، اتھ باغس چھُ محنت کرٕنۍ۔ اور ییٚلہِ ژٕ وۄنۍ رۄب سٕنٛدِ وتہِ اندر خرٕچ کرکھ، ژےٚ پٮ۪ٹھ کرِ کُس خرٕچ؟ کُس؟ رب کائنات۔ بخاری مسلمُک متفق علیہ حدیث۔ ابو ہریرہ فرماوان، حدیث قدسی بیان کوٚر رب کائناتن۔ ابو ہریرہ بیان فرما، محمد رسول اللہ صلی اللہ علیہ وسلم، نبی اکرم فرما، رب کائناتن فرمو، انفق یا ابن آدم، اے آدم سٕنٛدِ اولاد، ژٕ روز انفاق کران، ژٕ روز میٲنِس مخلوقس پٮ۪ٹھ خرٕچ کران۔ انفق علیک، بہٕ روزٕ ژےٚ پٮ۪ٹھ خرٕچ کران، بہٕ روزٕ ژےٚ پٮ۪ٹھ۔ خبر دِژ، خبر دِنہٕ وٲلۍ پیغمبرن صلی اللہ علیہ وسلم، امام مسلم بن حجاج القشیری، حدیث پاک انان، یہِ حدیث تھٲوزیو یاد۔ أسۍ تہِ چھِ اَمِکۍ وکٹم، ہم بھی اس کے شکار ہے۔ حدیث نمبر 7431، کتاب الزہد ییٚلہِ أسۍ کھولان چھِ، یہِ حدیث چھُ نظرِ گژھان۔ اَمِکۍ راوی ابو ہریرہ رضی اللہ عنہ بیان کوٚر، شانہٕ بٔڑۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ان ثلاثة فی بنی اسرائیل، بنی اسرائیل کٮ۪ن لوٗکن اندر ٲسۍ ترٛےٚ شخص، ابرص و اقرع و اعمی۔ اکھ اوس بٮ۪مارِ ہُنٛد شکار، تس ٲس برصٕچ بٮ۪مٲرۍ، یعنی کوڑٕچ بٮ۪مٲرۍ۔ أمِس ٲس ژم گٔمٕژ خراب۔ بیٛاکھ اوس اقرع، مس اوسُس نیٖرِتھ ژوٚلمُت تہٕ کھٔر ٲسٕس درٛامٕژ۔ ترٛیٚیِم اوس سُہ یَس نہٕ چشمن گاش اوس۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، رب کائناتن یژھِ یِم ازماوٕنۍ تہٕ سوزُن پنُن فرشتہٕ۔ گۄڈٕنِکِس نفرس نِش سوزُن فرشتہٕ، دوٚپنس، ژٕ وَن، ژےٚ کیٛاہ تمنا؟ دوٚپنس، مےٚ چھِ تمنا، یُس یہِ بٮ۪مٲرۍ چھم، کوڑٕچ بٮ۪مٲرۍ، یہِ گٔژھٕم دوٗر گژھٕنۍ، مےٚ گوٚژھ اصل ژم کرُن رب کائنات عطا۔ حضور فرمو صلی اللہ علیہ وسلم، أمۍ فرشتن دیُتنس پھش، أمِس گٔیہِ یہِ بٮ۪مٲرۍ ٹھیٖک۔ دوٚپنس، وۄنۍ وَن، مال کُس ہیوٗ گژھی؟ تہٕ أمۍ کوٚر پنٕنۍ خٲہِش ظٲہِر، مےٚ گژھن اوٗنٹِنہِ آسنہِ۔ أمِس دِژٕن اکھ اوٗنٹِنۍ۔ یہِ اوٗنٹِنۍ ٲس اَمہِ ساتہٕ تتھ حالتس اندر، یعنی یہِ ٲس تیار بچہِ دِنس۔ مسلمانو، نبی اکرم صلی اللہ علیہ وسلم فرمو، أمۍ سٕنٛدۍ اوٗنٹ بڑے عیٖد عیٖد بڑا أمۍ سُنٛد مال، جنگلن ہٕنٛدۍ جنگل آیہِ بٔرِتھ، جنگلن ہٕنٛدۍ جنگل آیہِ بٔرِتھ۔ بیٚکِس نفرس گوٚو، ژےٚ کیٛاہ گژھی؟ مس چھُم نہٕ کِہیٖنۍ، مس گوٚژھُم، کھٔر گٔژھٕم دوٗر گژھٕنۍ۔ پھش دیُتنس۔ مسلمانو، حضوٗرو فرمو، کھٔر گٔیَس دوٗر۔ دوٚپنس، وَن سا، کُس مال گژھی؟ أمۍ کٔر خٲہِش ظٲہِر، مےٚ گژھن گاوٕ آسنہِ۔ اور اکھ گاو دِژنس أمۍ فرشتن، اور یہِ گاو چھِ اَمے ساتہٕ بچہِ دِوان۔ أمۍ سُنٛد مال بڑیو یوٗت، جنگلن ہٕنٛدۍ جنگل آیہِ بٔرِتھ۔ ترٛیٚیمِس صاحبس، ژےٚ کیٛاہ گژھی؟ چشمن چھُم نہٕ گاش، رب گوٚژھُم گاش دیُن۔ پھش دیُتنس، چشمن آس گاش۔ دوٚپمس، ژےٚ کُس مال؟ ژھاوٕلۍ۔ فرموکھ، عیٖژ دِژنس پروردگارن، اتھ منٛز کیٛاہ برکت؟ جنگل آیہِ بٔرِتھ۔ ربن سوز بیٚیہِ یِہوٚے فرشتہٕ، جا کے اب ان کا ایگزام لے لو۔ یاد چھُوا تۄہہِ یِمن مالٮ۪ن پرٛژھِو؟ آج سے پہلے 50 سال، 60 سال سٲنۍ حالت کیٛاہ ٲس؟ ان سے پوچھو۔ از ہا چھُو کٲرِتھ ژوٚن کھٮ۪وان، تَمہِ پتہٕ تہِ چھِنہٕ یٔڈ یِوان کِہیٖنۍ۔ یِمو ہا چیٚیہِ تیُتھ چاے، مگر یِمو نہ کلمہٕ ترٛوو سِکھ سٕنٛدِس دورس اندر۔ یِمو لوگ علاقس منٛز اکھ اِزارٕ، مگر شِکوہ کوٚرُکھ نہٕ پروردگارس، أسۍ زِ مسلمان، اسہِ کیازِ نہٕ مال و دولت؟ از چھُکھ توے پریشان۔ اللہ تعالیٰ ہن سوز فرشتہٕ، ییٚلہِ گۄڈٕنِکِس نفرس نِش سوزُن، دوٚپنس، ہے، محتاج چھُس، أتھۍ حالتس اندر کوڑ بٮ۪مٲرۍ کٔر أمۍ ظٲہِر فرشتن۔ دوٚپنس، ہے، بہٕ چھُسے قرض دار۔ دوٚپنس، اَپُز چھُکھ وَنان، ژٕ اوسُکھ نا سُہ کوڑی، یَس ژم ٲس خراب؟ دوٚپنس، نہ، نہ، مےٚ چھُ یہِ مال و دولت پننیو بڑیو دیُتمُت، یہِ چھُ مےٚ وراثتس منٛز میوٗلمُت۔ دوٚپنس، اگر اَپُز چھُکھ وَنان، سُے صوٗرت کٔرِنے پروردگار، یِہے صوٗرت کرنس رب کائنات۔ مےٚ چھُنہٕ روزوُن۔ دوٚیمِس نِش آو۔ دوٚپنس، ہے، بہٕ چھُس محتاج، غریٖب، مےٚ چھُ أکِس گایہِ ہٕنٛز ضروٗرت۔ دوٚپنس، بہٕ چھُسے قرض دار۔ دوٚپنس، ژٕ چھُکھ نا سُہ فلٲنی کھوٚر؟ دوٚپنس، نہ، مےٚ میوٗل یہِ وراثت، بہٕ اصل اوسُس۔ دوٚپنس، اگر اَپُز چھُکھ وَنان، سُے صوٗرت کٔرِنے پروردگار، سُے صوٗرت کٔرنس پروردگار۔ اللہ سے ڈرو۔ تٔمِس نِش آو۔ دوٚپنس، مےٚ دِتہٕ کینٛژھا رب سٕنٛدِ وتہِ اندر، چشمن چھُم نہٕ گاشی۔ ہاے، أمِس اوس خدا یاد۔ دوٚپنس، میٲنۍ تہِ ٲس یِہے حالت، رب گوٚو مےٚ پٮ۪ٹھ مہربان، چشمن دیُتنم گاش، مال دیُتنم تیوٗت، یُس نہٕ بہٕ کم جھوٗٹھ چھُس ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ یہِ ژٕ یژھان چھُکھ تہِ دِ۔ دوٚپنس، اے صاحب، مےٚ چھُنہٕ چون مال ضوٚرتھ، میں اللہ کا فرشتہ ہوں، مال اپنے پاس رکھو، آپ کے دو صاحب امتحان میں فیل ہو گئے اور تم کامیاب ہو گئے ہو۔ آخری بات سنو، صحیح مسلم، حدیث نمبر 7420۔ ٲخر انسان کیٛاہ چھُ سۭتۍ نِوان؟ ٲخر انسان کیٛاہ چھُ سۭتۍ نِوان؟ مطرف رضی اللہ عنہ چھُ فرماوان، میون والد صٲب یعنی حضرت عبداللہ، یہِ ہسا گوٚو در دربارِ نبی اکرم، یا تِم چھِ فرماوان تِہُنٛد مول، بہٕ گوس در دربارِ نبی اکرم صلی اللہ علیہ وسلم، مےٚ وُچھ الہاکم التکاثر پران محمد رسول اللہ صلی اللہ علیہ وسلم امہِ سورتٕچ ٲسۍ تلاوت کران۔ ییٚلہِ تلاوت مۄکلٲوٕکھ کٔرِتھ، تَمہِ پتہٕ فرمو، قال یقول ابن آدم مالی مالی۔ ابن آدم ونان، میون چھُ مال، میون چھُ مال۔ ونان چھا حض؟ ابن آدم ونان، میون مال، میون مال۔ قال وہل لک یا ابن آدم من مالک۔ اے آدم سٕنٛدِ گوٚبرٕ، چون مال چھُ تیُتُے چون، الا ما اکلت فافنیت، یہِ ژٕ کھٮ۪وان چھُکھ تہٕ بوٗسِتھ فنا چھُکھ کران۔ چون چھُ تیُتُے یہِ ژٕ کھٮ۪وان چھُکھ۔ او لبست فابلیت، یا چون چھُ تیُتُے یہِ ژٕ لاگان چھُکھ، تَمہِ پتہٕ چھُکھ بوٗسِتھ کران، تَمہِ پتہٕ چھُ پرٛون گژھان۔ زٕ چیٖز، یا ژٕ کھٮ۪وان چھُکھ، ختم گوٚو، یا ژٕ لاگان چھُکھ، پرٛون چھُ گژھان۔ او تصدقت، یا چون چھُ تیُتُے یہِ ژٕ صدقہٕ چھُکھ کران، یہِ ژٕ برٛونٛہہ کُن چھُکھ سوزان۔ اس لیے اَسہِ پزِ یاد تھاوُن، پننِس مالس کرو کوٗشش، یُس تہِ مےٚ پیداوار نیرِ، اتھ کڑو زکوٰۃ، اتھ کڑو اَمِچ زکوٰۃ، زکوٰۃ الارض، یعنی عشر کڑو اتھ، اور وُہِم حصہٕ کڑو۔ مگر گامس اندر بناو اکھ نظام اکھ۔ نظام گوٚو یِتھ پٲٹھۍ، امہِ خٲطرٕ کروکھ کینٛہہ نفر مقرر، یِم یہِ زکوٰۃ حٲصِل یِمن نِش کرن، جمع کرن، اور تمہِ پتہٕ اَمِکۍ یِم مد آسن، تمہِ پتہٕ پرٛژھو أکِس عٲلمس، اکھ گوٚو، کیٛاہ ونہٕ بہٕ تۄہہِ؟ أکِس گامس اندر ییٚلہِ تِمن مُصیبت آو، تِم پھسے أکِس سرکٲرۍ مُفتی صٲبس نِش۔ ییٚلہِ تس نِش پھسے، اور یِمو کٔر کوٗشِش، سُہ اوس غریٖب بستی، یِمو کٔر کوٗشِش واریاہ کہِ اَسہِ گوٚژھ مال گژھُن جمع، پونٛسہٕ گژھٕنۍ جمع۔ بہرحال، ٲخرس پٮ۪ٹھ ییٚلہِ سُہ بار بار أکِس أکِس پیشی اوس یِمن 10,000، 15,000 ہٮ۪وان، فاینلی چھُ رمضان۔ ییٚلہِ رمضان آو تہٕ یِمو کوٚر گامس اندر اعلان، صدقہ فطر کٔرۍزیو أکسٕے جایہِ جمع۔ صدقہ فطر کٔرۍزیو أکسٕے جایہِ جمع۔ أکسٕے جایہِ کوٚرُکھ جمع۔ اَمہِ پتہٕ ٲس یِمن عیٖد پتہٕ پیشی تٔمِس سرکٲرۍ مُفتی صٲبس نِش، وۄنۍ کٔرِن رۄب تس تہِ مغفرت، سُہ چھُنہٕ یتھ دُنیاہس اندر۔ لیکن اَمہِ پتہٕ کوٚر یِمو کٲم، یِہوے صدقہ فطر تُلُکھ تہٕ دِتُکھ پیشی منٛز تس مُفتی صٲبس۔ تِمن ووتھا سُہ صدقہ فطر نکھ؟ تِمن ووت نہٕ سُہ نکھ، کیازِ سُہ ووت نہٕ تَمہِ کِس مستحقس۔ مگر مُفتی صٲبس تہِ، توے چھِ أسۍ ونان، ییٚلہِ تۄہہِ مسلہٕ آسیو یِوان، دارالافتاء چھِ ہر جایہِ۔ ییٚتہِ ییٚمہِ ساتہٕ ژٕ گژھکھ مُفتی صٲبس، سُہ مُفتی صٲب رُکایہِ نہٕ ژےٚ، مسلس میلہِ تٔتی حل ژےٚ، انشاءاللہ۔ مسلس میلہِ تٔتی حل۔ بہٕ اوسُس عرض کران، ییٚلہِ زکوٰۃ کڑو، عشر کڑو، پتہٕ یِم سُمبرن وٲلۍ آسن، تِمن گژھِ پتہ آسٕنۍ، یہِ کتٮ۪ن چھِ مےٚ خرٕچ کرٕنۍ۔ توے ییٚلہِ یس أسۍ زکوٰۃ دِمو، سُہ گژھِ تَمیُک مستحق آسُن۔ اگر مےٚ عشر دیُت، زکوٰۃ دیُت تس نفرس یُس نہٕ اَمیُک مستحق اوس کینٛہہ، تیٚلہِ ووت نہٕ مےٚ عشر نکھ، نہ ؤژھ مےٚ زکوٰۃٕے نکھ۔ اللہ رب العزت دِیِن اَسہِ صحیح معنن اندر عملہِ ہُنٛد توفیق۔ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على نبينا مولانا محمد وعلى آله وصحبه أجمعين. یا لافی تقصیرات، خدایا حل کل مشکلات، رۄبا سٲنۍ گۄناہ کر معاف، رۄبا سٲنۍ خطا کر معاف، رۄبا اَسہِ دِ عشر کڑنُک توفیق۔ الہ العالمین اَسہِ دِ پننِس پیداوارس عشر کڑنُک توفیق۔ اے عرش مجید کہِ آگہٕ، کینٛژھو ؤریو پٮ۪ٹھ چھِ سٲنۍ باغ بٮ۪مارِ ہٕنٛدۍ شکار، الہ العالمین خسارٕکۍ شکار۔ اے رب کائنات، سانٮ۪ن باغن کر حفاظت۔ الہ العالمین، سانٮ۪ن باغن کر حفاظت، سٲنِس زراعتس کر حفاظت، سٲنِس زراعتس کر برکت، سانٮ۪ن باغن کر برکت، سانٮ۪ن باغن کر برکت۔ الہ العالمین، یِم عشر دِنے، اے رب کائنات، أسۍ چھِ یِمن وعدٕ دِوان، الہ العالمین، ضروٗر کرکھ ژٕ تِہنٛدٮ۪ن باغن تہِ برکت تہٕ حفاظت۔ اے رب کائنات، تِہنٛدٮ۪ن باغن کر برکت، تِہنٛدٮ۪ن باغن کر حفاظت، بیمار نِش تھاو دوٗر۔ اے رب کائنات، اکھ بوٚڑ بارٕ سانیہ چھُ حالہ حالہ یتھ بستی اندر گوٚمُت۔ اے رب کائنات، اکھ نوجوان چھُ، الہ العالمین تتھ صورتس اندر ییٚمہِ دُنیا گوٚمُت، ییٚلہِ نہٕ سُہ تیار اوس کِہیٖنۍ۔ اے رب کائنات، تٔمۍ موت نِش نجات۔ خدایا، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات۔ اے رب کائنات، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات۔ الہ العالمین، اچانک موت نِش نجات۔ الہ العالمین، سڈنلی موت نِش نجات۔ اے رب کائنات، تس کر مغفرت۔ ربا، تس کر مغفرت۔ تِہنٛز قبر کر پُر نور۔ جنت الفردوس کرُس عطا۔ کروٹ کروٹ کرُس رحمت عطا۔ نہ حض اتھٕ تُلِو۔ مسلمس اندر چھِ روایت، ییٚلہِ اکھ صحابی رسول گُزریو، مسلہٕ تھٲیِو یاد، تھوٚد تُلہِ محمد عربیَن اَتھٕ، تٔمۍ سٕنٛدِ خٲطرٕ مغفرتُک دعا۔ صحابی فرماوان، ییٚلہِ مغفرتُک دعا ٲسۍ منٛگان، بغلہِ مبارکن ہٕنٛز سفیدی آیہِ اَتھِ۔ بغلہِ مبارکن ہٕنٛز سفیدی آیہِ اَتھِ۔ آز چھُ یہِ تہِ مسلہٕ، ییٚلہِ أسۍ کُنہِ جایہِ تعزیتس چھُ گژھان، بعض حضرات کم علمی سبب، تِم چھِنہٕ اَتھٕ تہِ تھوٚد تُلان۔ ہاتھ اٹھاؤ، محمد عربی نے ہاتھ اٹھائے صلی اللہ علیہ وسلم۔ رب کائنات، تس کر مغفرت۔ یِم حال حالے گُزرے، تِمن تہِ کر مغفرت۔ یِہٕنٛز اطلاع وٲژ، تِمن تہِ مغفرت۔ یِہٕنٛز نہٕ وٲژ، تِمن تہِ مغفرت۔ آز تام یِم تہِ الہ العالمین ییٚمہِ بستی اندر مسلمان گُزرے، رب کائنات، تِمن کر مغفرت۔ یُس مول گُزریو، تس کر مغفرت۔ یُس موج گُزرے، تس کر مغفرت۔ خدایا، میانٮ۪ن ارواحن تہِ کر مغفرت۔ ربا، میانٮ۪ن استادن تہِ کر مغفرت۔ الہ العالمین، شہدائے کشمیرن تہِ کر مغفرت۔ ملت کٮ۪ن شہداہن تہِ کر مغفرت۔ اے رب کائنات، کٔژ جوان دِموکھ۔ الہ العالمین، زمین چھے کٲشِر زمین، وۄنۍ چھِ آبہٕ بدلہٕ زمین أنٛدرٕ خوٗن نیران۔ الہ العالمین، بعض نوجوان چھُ مارنہٕ یِوان، پھٲسۍ یِوان دِنہٕ۔ اے رب کائنات، ژےٚ کیٛاہ کم گژھی؟ اَسہِ کر ظٲلمو نِش آزاد، اَسہِ کر جٲبرو نِش آزاد، اَسہِ کر کٲفرو نِش آزاد، اَسہِ کر پننُے مدد شاملِ حال۔ الہ العالمین، اَسہِ چھے نہٕ چانہِ ڈکھٕ ورٲے کٲنٛسہِ ہُنٛد ڈکھ، اَسہِ چھے نہٕ چانہِ سندِ ورٲے کٲنٛسہِ ہٕنٛز ستھ، اَسہِ چھے نہٕ ژےٚ ورٲے کٲنٛسہِ پٮ۪ٹھ بھروسہٕ۔ اے رب کائنات، اَسہِ تہِ کر تہٕ فتح تہٕ نصرت عطا، اَسہِ تہِ کر تہٕ فتح تہٕ نصرت عطا۔ یِم بیمار، تِمن دِ شفا۔ اے ربا، اَسہِ چھے بچی بیمار، تس تہِ کر شفا۔ شفاتِ کاملہ عاجلہ کرُس عطا، شفاتِ دائمہ مستمرہ کرُس عطا۔ الہ العالمین، یِمو تہِ دعا خٲطرٕ ووٚنمُت، تِمن تہِ کر شفا۔ بیٛاکھ اکھ موج ییٚمہِ بستی اندر بیمار، تس تہِ کر شفا۔ الہ العالمین، یِہٕنٛز اطلاع وٲژ، تِمن تہِ کر شفا۔ یِہٕنٛز نہٕ وٲژ، تِمن تہِ کر شفا۔ ربنا تقبل منا إنك أنت السميع العليم برحمتك يا أرحم.